اللهم صل على محمد۔ اللهم صل على محمد۔ واحد خالق رازق بندہ پروردگارا، یتھ مجلس سوٗزِکھ رحمت۔ آمین۔ خداوندا، یہِ مجلس کٔرِن مجلس رحمانی۔ آمین۔ معبودا، یہِ مجلس کٔرِن مجلس نورانی۔ آمین۔ خداوندا، شفیع مشکل کشا امیر المومنین علیہ الصلوۃ والسلام، سانٮ۪ن مشکلن کٔرِن آسان۔ آمین۔ خداوندا، سانٮ۪ن غمن کٔرۍزِ شٲدی۔ آمین۔ خداوندا، شفیع بابا مراد ابو الفضل عباس علیہ الصلوۃ والسلام، بیٚیہِ شفیع جناب زینب کبریٰ سلام اللہ علیہا، پرٛٮ۪تھ کٲنٛسہِ نیک حاجات کٔرۍزِ روا۔ آمین۔ سٲنۍ حاجات کٔرۍزِ روا۔ آمین۔ سابقان سٕنٛدۍ حاجات کٔرۍزِ روا۔ آمین۔ سابقان سٕنٛدِ نذر کٔرۍزِ قبوٗل۔ آمین۔ خداوندا، سابقان سٕنٛدۍ اموات کٔرۍزٮ۪کھ دٲخلِ جنت۔ آمین۔ سٲنۍ اموات اسلاف کٔرۍزٮ۪کھ دٲخلِ جنت۔ آمین۔ خداوندا، شفیع بیمارِ کربلا سید الساجدین امام زین العابدین علیہ الصلوۃ والسلام، کُلہِ مریض بیمارن بخشزِ شفا۔ آمین۔ کُلہِ مریض بیمارن بخشزِ شفا۔ آمین۔ مدِ نظر چھِ کینٛہہ بیمار، کینٛہہ دعا کوٚرمُت۔ ییٚمے دربارُک چھُے واسطہٕ خداوندا، تِمن بیمارن بخشزِ شفا۔ آمین۔ اگر گرس منٛز تہِ کانٛہہ بیمار، خداوندا، شفیع جناب زینب اسیری تہٕ بے کسی، ییٚمے ساتہٕ کٔرۍزِ شفایہِ کامل عطا۔ آمین۔ خداوندا، شفیع کوفُک قرض دار حضرت امام علیہ الصلوۃ والسلام، قرض دارن ہٕنٛدِس قرضس کٔرۍزِ ادٲیی۔ آمین۔ خداوندا، شامُک ظلم ظٲلم کٔرۍزِ دفع۔ یا اللہ۔ خداوندا، شامُک ظلم ظٲلم کٔرۍزِ دفع۔ یا اللہ۔ خداوندا، عراقس، عراقس، لبنانس، فلسطینس، یمنس کٔرۍزِ پنٕنۍ رٲچھ تہٕ رفاقت۔ آمین۔ خداوندا، سون رہبر معظم سید علی خامنائی، خداوندا، تِم تھٲوزِکھ بصحیح سلامت۔ آمین۔ تِمن کٔرۍزِ طوٗلِ عمر عطا۔ آمین۔ ییٚمہِ دربار منٛز کٔرۍزِ اَسہِ با توبہٕ تہٕ با ایمان۔ آمین۔ وقتِ نزع کٔرۍزِ آسان۔ آمین۔ فشارِ قبر کٔرۍزِ آسان۔ آمین۔ تاریکی قبر کٔرۍزِ آسان۔ آمین۔ سکرات الموت کٔرۍزِ آسان۔ آمین۔ خداوندا، اَسہِ کٔرۍزِ زیارتِ کربلا نصیب۔ آمین۔ زیارتِ شام نصیب۔ آمین۔ خدایا، واسطہٕ چھی امام حسین علیہ الصلوۃ والسلام سُنٛد، توٚتام نیٖزٮ۪ن اَسہِ ییٚمہِ دربار منٛز، ییٚمہِ دُنیا منٛز، یوٚتام اَسہِ زیارتِ کربلا کرکھ نصیب۔ آمین۔ خداوندا، شفیع چھی سُہ غریٖبِ بغداد موسیٰ ابن جعفر، خداوندا، پرٛٮ۪تھ کٲنٛسہِ نیک حاجات کٔرۍزِ روا۔ آمین۔ پرٛٮ۪تھ کٲنٛسہِ نیک حاجات کٔرۍزِ روا۔ آمین۔ خداوندا، یِمن پریشٲنی، تِمن کٔرۍزِ پریشٲنی دوٗر۔ آمین۔ یِمن مفلسی، تِمن کٔرۍزِ مفلسی دوٗر۔ آمین۔ یِمن غریٖبی، تِمن کٔرۍزِ غریٖبی دوٗر۔ آمین۔ یِمن تنگ دستی، تِمن کٔرۍزِ تنگ دستی دوٗر۔ آمین۔ خداوندا، سٲنِس روزگارس کارس کٔرۍزِ برکت۔ آمین۔ سٲنِس روزگارس کارس کٔرۍزِ برکت۔ آمین۔ خداوندا، ییٚلہِ نِکھ اَسہِ ییٚمہِ دُنیا، تیٚلہِ نیٖزِ بطوٗل تہٕ با ایمان۔ آمین۔ ہدیہ بیمارِ کربلا علیہ الصلوۃ والسلام، ہدیہ ابو الفضل العباس علیہ الصلوۃ والسلام، بیٚیہِ زٕ مرتبہٕ صلوات۔ اللهم صل على محمد وآل محمد۔ اللهم صل على محمد وآل محمد۔ انشاءاللہ حضرت زہرا کرِ سون سبُن پرُن قبوٗل۔ آمین۔ یہِ اَسہِ پوٚر أتھۍ پٮ۪ٹھ یا اَمہِ پتہٕ پرو، یہِ کرِ حضرت زہرا پننِس بارگاہہِ منٛز قبوٗل۔ آمین۔ ہدیہ حضرت زہرا پرو بیٛاکھ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ انشاءاللہ الرحمن، ییٚلہِ بہٕ مرثی پرٕ، تُہۍ تہِ لٲگۍزیو تتھ تھوڑا ہمت، کیازِ اگر ڈلہِ تہِ تہٕ ارکان ورکان چھُنہٕ پھٕٹہِ کینٛہہ۔ انشاءاللہ أسۍ پرو ٹھیٖک تہٕ ییٚمہِ دربار تہِ نیرو باتوب تہٕ با ایمان، سٲنۍ حاجت تہِ گژھو روا۔ بیٛاکھ اکھ پرو صلوات۔ اللهم صل على محمد۔ اگر نہٕ یاد تہِ آسہِ، تُہۍ شاہ سۭتۍ چھِ شاہ۔ یاد روزِ پَرُن۔ سُے توتہِ چھِ شاہ سۭتۍ شاہ رلاوُن۔ بیٚیہِ چھِ کانٛگرِ تھوڑا نٮ۪بر کَڑنہِ تیٖتِس کالَس۔ مۄخصر، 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 نہایت۔ بیٛاکھ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ وَن رِس میٛانہِ حجاب۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ٹھیٖک چھا؟ وَن ریس میانہِ حجاب، کعبۂ مدحس کر آستو۔ اللهم صل على محمد وآل محمد۔ غلامن تہِ کیٛاہ چھِ رضایہِ مولا اولا غلامن۔ صلوات۔ اللهم صل على محمد وآل محمد۔ تہِ کیٛاہ چھِ رضایہِ مولا غلامن۔ سُہ کِتھ نارٕ دَزِ یَس پنٕنۍ رَزِ گنٛڈِ محبوب ولایت۔ بے شک، یَس زَن ولایت امیر المومنین علیہ السلام والسلام آسہِ، سُہ کَتہِ دَزِ نارَس یا تَس کَتہِ یی مُشکِل دُنیاہَس منٛز، ییٚلہِ دامان آسن جناب امیر المومنین علیہ السلام والسلام روٚٹمُت۔ سُہ کِتھ نارٕ دَزِ یَس پنٕنۍ رَزِ گنٛڈِ چھِ یِہوٚے مُشکِل کُشا امیر المومنین علیہ السلام والسلام۔ سانٮ۪ن دُنہِکٮ۪ن مُشکِلن کٔرۍزِ آسان۔ آمین۔ سانٮ۪ن دُنہِکٮ۪ن مُشکِلن کٔرۍزِ آسان۔ آمین۔ سُہ کِتھ نارٕ دَزِ یَس پنٕنۍ رَزِ گنٛڈِ۔ تہِ کیٛاہ بہٕ کِتھ غم بَرٕ، مےٚ آگ چھُم، بہٕ کِتھ غم بَرٕ، مےٚ آگ چھُم علی۔ بہٕ کِتھ گامہٕ بَرٕ، مےٚ آگ چھُم علی۔ کِتھ گامہٕ بَرٕ، مےٚ چھِ آگہٕ سٕنٛز ولایت، مےٚ چھِ امیر المومنین سٕنٛدِس دامانس تھپھ، تِکیازِ سُہ کرٮ۪م دُنیاہس منٛز تہِ رستگار، ٲخرتس منٛز تہِ رستگار۔ بس نہایت مقصد۔ حضرت زہرا کٔرِنو یہِ سَمُن پَرُن قبوٗل۔ آمین۔ سٲنۍ حاجات کٔرِن روا۔ آمین۔ مُشکِلن گٔژھِن آسان۔ آمین۔ اما یِہوٚے امیر المومنین علیہ الصلوۃ والسلام پرٛٮ۪تھ کٲنٛسہِ آو وِزِ وِزِ بکار۔ ییٚلہِ تہِ کٲنٛسہِ مُہِم مُشکِل اوس یِوان، سُہ اوس یِوان در خدمت جناب امیر المومنین علیہ الصلوۃ والسلام، تس سٕنٛدِس مُشکِلس اوس آسان گژھان۔ یا کٲنٛسہِ کورِ مٲلِس کوٗر نکھٕ والٕنۍ ٲس آسان، سُہ اوس یِوان در خدمت جناب امیر المومنین علیہ الصلوۃ والسلام۔ مگر أمۍ سٕے امیر المومنین سٕنٛدِ کورِ کیٛاہ کیٛاہ آو پیش۔ آز تہِ چھُ ظُلم شامس منٛز۔ آز تہِ چھِ جناب زینب نِس روضس وُنہِ تہِ تِم مُصیبت، تِم مُہِم، تِم مُشکِل۔ خدایا، تتِکۍ تِم دُشمن کٔرۍزٮ۪کھ نیست تہٕ نابوٗد۔ اما یِہوٚے امیر المومنین، ییٚمِس نہٕ پتہٕ سلام تہِ اوس کران کانٛہہ۔ حضرت زہراہس پتہٕ کِتھ کٔنۍ آیہِ أمۍ سٕے رز کرنہٕ؟ یِہوٚے پھِرووُکھ کوچہِ پتہٕ کوچہِ۔ أمۍ سٕے امیر المومنینس کِژھ گراے کٔر یتھ بے وفا دُنیاہس منٛز مرگن، کٕم ژھل کٔرنس۔ اما ییٚمہِ ساتہٕ جنتس منٛز گوشے مبارکن غوث امام حسینن صدا، امام حسین آو میدانِ کربلاہس منٛز شہید کرنہٕ۔ کِتھ کٔنۍ آسہِ پترٕ مول سرگہٕ درٛامُت؟ کون پیٚیہِ ژھیٚنِتھ تناب فالقس، کِتھ روٗد بحال یہِ دُنیا ریشتہٕ۔ کون پیٚیہِ ژھیٚنِتھ تناب فالقس، کِتھ روٗد بحال یہِ ریشتہٕ۔ ییٚلہِ تٔسۍ مُشکِل کُشاہس اولادن ؤنۍ زِ کوٚرہس ڈاس کربلا۔ ییٚلہِ شیرِ خۄدایس کوٚرہس ڈاس کربلا۔ کیٛاہ کوٚر امیر المومنینن ییٚمہِ ساتہٕ بوٗزِن امام حسینٕنۍ صدا میدانِ کربلاہس منٛز؟ یہِ ژھرٛٹھ پترٕ ویرِ، سُے ابو تراب قبرِ منٛز لرِ پھیرِ۔ زیادٕ آرام۔ آ، شیرِ خۄداے سٕنٛدِ پوترٕ۔ تھی یہِ ژھٹھ پترٕ ویرِ قبرِ منٛز وارِ۔ کٕم ژھٹھ دِتۍ پترٕ مٲلۍ امیر المومنینن۔ ییٚمہِ ساتہٕ صدا گٔیَس امام حسینن کنن، آے، مےٚ کتہِ جنتس منٛز آرام یی حسین میون۔ تھی یہِ ژھٹھ پترٕ ویرِ قبرِ منٛز وارِ۔ ییٚمہِ ساتہٕ أمۍ آسہِ خاک برسر کٔرمٕژ بٲے سٕنٛزِ ویرِ۔ یہِ ژھٹھ پترٕ ویرِ قبرِ منٛز وارِ۔ مول امیر المومنین لرِ لرِ پھیران۔ کمہِ ساتہٕ؟ ییٚمہِ ساتہٕ لوسہِ پیوس، ریش چھوٚت، ریش چھوٚت امام حسین۔ میدانِ کربلاہس منٛز دپان، کھٲلِتھ سر نیزن ہٮ۪تھ سروِ آزادن۔ دپان، سرایہِ شہدا، ییٚمہِ ساتہٕ شہیٖد آیہِ کرنہٕ، دپان، یِم سر آیہِ نیزن پٮ۪ٹھ سوار کرنہٕ۔ دپان، پانہٕ کوٚر سادن حُکم، أنۍوُن جناب زینب، گُرٮ۪ن رز کٔرِتھ، یہِ وٕچھ بٲے سُنٛد سر کِتھ پٲٹھۍ چھُس تھٔدِس نیزس۔ اما یِہوٚے اسیٖر قٲفلہٕ، ییٚمہِ ساتہٕ شام سکھرووُکھ، اما اَمہِ قٲفلٕکۍ سردار ٲسۍ جناب زینب۔ خدایا، واسطہٕ چھِ أمۍ سٕے جناب زینب۔ خداوندا، سٲنۍ کٔرۍزِ دیٖنی دُنیٲیی حاجات روا۔ سانٮ۪ن مُشکِلن کٔرۍزِ آسان۔ اوس جناب زینب ییٚلہِ مدیٖنہٕ درٛایہِ حضرت زینب، دپان، بٲے ٲسِس، اَکہِ طرفہٕ اوسُس حضرت عباس، بیٚکہِ طرفہٕ اوسُس قاسم، بیٚکہِ طرفہٕ اوسُس علی اکبر۔ دپان، برونٛہہ برونٛہہ اوس علی اکبر گُلاب چھکان، حضرت عباس اوس چھِرکاو چھکان۔ کیازِ زاپانس ٲس جناب زینب بِہِتھ۔ وۄنۍ ییٚمہِ ساتہٕ کربلا درٛایہِ، نہ چھِ کانٛہہ سوار کرن وول جناب زینبس، یُس اوٗنٹس کرِ ہا سوار۔ بٲے دکھن ٲس ڈکرٲومٕژ جناب زینب۔ ییٚلہِ درٛایہِ، دپان، شامٕکۍ لُکھ، دپان، پام ٲسۍ جناب زینبس دِوان، یا زینبا، از کتہِ چھی بابہٕ علی؟ یا زینبا، از کتہِ چھی عباس بوے؟ اما اکھ اکھ پام جناب زینبس گُزر کران۔ اما ییٚمہِ ساتہٕ جناب زینبن نظر ترٲو بٲے سٕنٛدِس سرس کُن۔ یا حسین۔ آہ وداع۔ امہِ نازٕ پٮ۪ٹھ کیازِ چھُکھ ودان بایو؟ جمالِ اکبرن دۄکھ مشان چھِ بیٚنہِ۔ نسا ژےٚ کیازِ أچھ عرشس پٮ۪ٹھ چھے مالِنیو۔ لوٚت لوٚت پککھ نا بیٚنہِ لٲگِو۔ وۄنۍ کیٛاہ سپُد تَمہِ ساتہٕ، ییٚمہِ ساتہٕ جناب زینبن نظر کٔر بٲے سٕنٛدِس سرس کُن؟ تَمہِ ساتہٕ سپُد۔ ییٚلہِ وتہِ بٲیِس زینب سارے امام حسین ودان، جناب زینب ودان۔ اما کُس صدا لوگ جناب زینبن پننِس بٲیِس؟ آہ، بیٚنہِ لٔجی بایو۔ جناب زینبن وُچھ نا پنُن بوے دَرِ زینب پٮ۪ٹھ شہیٖد کران۔ آ، بیٚنہِ لٔجی بایو۔ میانہِ بایہِ، مےٚ چھِ شام۔ میانہِ بایہِ، مےٚ چھِ شام۔ آہ، مےٚ ظُلمن ظُلم پٮ۪ٹھ بایو۔ بس سرس تہِ ژاو لرزٕ۔ ییٚمہِ ساتہٕ جناب زینب یہِ صدا بوٗز امام حسینن، مےٚ دِکھ نا خاک پھٔلِس نا جناب زینب نہِ ناو۔ دپان اَکہِ طرفہٕ چھِ جناب زینب ودان، بیٚکہِ طرفہٕ چھِ امام حسین۔ وَن مےٚ، وَن مےٚ۔ آ، مےٚ منٛدٮ۪ن شام گوٚو بایو۔ دپان سرس تہِ ژاو لرزٕ ییٚمہِ ساتہٕ جناب زینبٕنۍ صدا بوٗز امام حسینن۔ بس نہایت مقصد ژیر گژھِ۔ حضرت زینب کٔرِو یہِ پرُن سمُن قبوٗل۔ آمین۔ اہل واتنٲوِن برتربتِ سید شہدا۔ آمین۔ اما آز تہِ چھِنہٕ جناب زینبس زیارت یِوان کرنہٕ۔ آز تہِ چھِ تَتہِ ظُلم۔ اما ییٚمہِ ساتہٕ جناب زینبس نظر پیٚیہِ پننِس بٲے سٕنٛدِس سرس کُن، دپان دارِ دارِ اوس أچھ وسان امام حسینس۔ دپان جناب زینبن وُچھ پننِس بٲیِس روے مُبارکس خاک مٔلِتھ۔ سوال کوٚر جناب زینبن پننِس بٲیِس، دوٚپنس، بایہِ، سوٗر کیُتھ چھُے موٚلمُت؟ اما امام حسینن کوٚرُس واپس بیٚنہِ، مےٚ وَنکھ نا ژےٚ کیُتھ سوٗر چھُے؟ جناب زینبن آسٮ۪س دوٚپمُت، بایہِ، ییٚمہِ ساتہٕ شام نِیِکھ، مےٚ اوس سُے بے رِدا، مےٚ اوس نہٕ وَنُن کینٛہہ۔ مےٚ کوٚرمَے سوٗر برپا، میانہِ بایہِ، یِہوٚے چھُم یہِ سوٗر۔ اما ژےٚ کیُتھ چھُے میانہِ بایہِ؟ اما امام حسینس سرس آیہِ نا ژور مقبرٕ کرنہٕ۔ یہِ آو کھوٗرۍ سٕنٛدِس تنوٗرس منٛز تھاونہٕ۔ شاید ما آسہِ امام حسینن ووٚنمُت، بیٚنہِ دٮ۪دِ، بہٕ آسُس کھوٗرۍ سٕنٛدِس تنوٗرس منٛز، تَمہِ کُے سوٗر۔ اما کیٛاہ کوٚر جناب زینبن؟ آہ، بیٚنہِ لٔجے بایو۔ ییٚمہِ ساتہٕ جناب زینبن سوالن پٮ۪ٹھ سوال کوٚر پننِس بٲیِس، اما کُس سوٗر مول جناب زینبن؟ وُچھ ییٚلہِ بیٖبی زینبن نازٕ پٮ۪ٹھ پٮ۪ٹھ بٲے۔ آے بیٚنٮ۪ن کتہِ چھِ بٲے دود مشال بایو۔ اے آزادِ جناب زینب، أمِس چھُنہ یقیٖن بٲے سٕنٛدِ للوٕنہِ۔ وٕچھ ییٚلہِ بیٖبی زینبن نٲز پٮ۪ٹھ بٲے سوٗن۔ اتھ قٲفلس ٲس حضرت سکینہ، امام حسینٕنۍ کوٗر۔ اکہِ طرفہٕ جناب زینب پننِس بٲیِس کُن۔ بایہِ، مےٚ چھُے نہٕ پنُن لگان۔ آ، بیٚنہِ لٔجِیو، مےٚ چھُم نہٕ پنُن لگان۔ میانہِ بایہِ، مےٚ چھُے نہٕ پنُن لگان۔ میانہِ بایہِ، مےٚ چھے چٲنۍ کوٗر سۭتۍ حضرت سکینہ۔ آ، بیٚنہِ لٔجی بایو، اوس حٲل سکینہ۔ ہاے، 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 ہے، اَتھ پٲٹھۍ بولان روزِ حضرت سکینہ ناو اُستاد۔ اوس حٲل سکینہ سیٖنَس شۄنٛگُن۔ بس صلی اللہ علیک یا ابا عبداللہ۔ خداوندا، یتھ مجلس سوزِ پنٕنۍ رحمت۔ آمین۔ مجلس کٔرۍزِ مجلس نور۔